آیہِ موج، تاوَن حض پیوٚو تاوَن۔ بادشاہ سلامتن حض دیُت حُکُم زِ مہارانی یی قٲد کرنہٕ تتھ قلعس منٛز، یور نہٕ کٕہٕنۍ تہِ چھُ چاہان نظر تراوُن۔ دوٚپُن حض، یہِ تھٲیوُن تتھ کال کوٹری منٛز بنٛد۔ أہنٛزِ دارِ نِش زٲلِو دۄہے لۄکٹٮ۪ن بچن ہٕنٛدۍ پلو۔ ییٚلہِ یہِ سُہ نار وٕچھِ تہٕ أمِس گوٚژھ فِکرِ ترُن زِ أمۍ کیٛاہ کوٚر۔ بادشاہس نہ حض زاو اولاد، مگر تمیُک سزا چھُ وۄنۍ یہِ أمِس مستوراتہِ دِوان، أمِس بادشاہ بایہِ دِوان۔ بہٕ نہ حض ہٮ۪کہٕ تٔمِس پانہٕ یہِ کتھ ؤنِتھ بالکل تہِ کِہیٖنۍ۔ مہربٲنی کٔرِتھ تُہۍ گٔژھِو حض، تُہۍ ؤنِو گۄڈٕ تٔمِس یہِ کتھ۔ پتہٕ حض چھُ مےٚ بادشاہ سُنٛد حُکُم مانُن۔ أسۍ حض چھِ مجبوٗر، أسۍ نہ حض ہٮ۪کو کِہیٖنۍ تہِ کٔرِتھ۔ وۄنۍ حض ؤنۍزیوس پانے۔ ہاے افسوس، ہاے افسوس، کُس حض تاوَن چھُ یہِ ؤزیٖر؟ مےٚ ؤنۍتو کتھ اکھ تُہۍ، ییٚمہِ محل خانُک بادشاہ ٲسِتھ، لُکن ہُنٛد چھُ سُہ حٲکِم، تمہِ پتہٕ تہِ چھنہٕ تٔمِس یہِ کتھ فِکرِ تٔرمٕژ آز تانٮ۪تھ زِ اولاد دِنہٕ وول چھُ صرف تہٕ صرف اللہ تعالیٰ۔ تمہِ پتہٕ تہِ چھا سُہ یِم کلام کران؟ مےٚ نہٕ باسان سُہ چھُ اکھ اصل حُکمران۔ تٔمِس پٮ۪ٹھ حض وسہِ اللہ تعالیٰ سُنٛد قہر۔ قہر گژھِ تٔمِس پٮ۪ٹھ نٲزِل۔ کوٚت سوزِ تٔمِس بِچارِ؟ توکُن نَے پٔزی چھُنہٕ یژھان کانٛہہ تہِ نظر تُلُن۔ توکُن وٕچھتھٕے لُکن خوف چھُ اژان۔ نہ چھُ تتہِ کانٛہہ ژونٛگ آسان دزان، نہ چھُ تتہِ شاہ نِنس سُمتھ زن ہٮ۪کتھ آسان انسانس۔ گگر چھُ آسان تتہِ، انہِ گوٚٹ چھُ آسان تتہِ۔ کیٛاہ کرو؟ بہٕ حض چھُس پانہٕ پریشان دایہِ موج، مگر بہٕ نہ حض ہٮ۪کہٕ کِہیٖنۍ تہِ کٔرِتھ۔ تۄہے پَیی چھو بادشاہ سُنٛد حُکُم ٹالُن کیٛاہ چھُ آسان۔ وۄنۍ حض ووٚنمو اَمے موٗجوٗبَن تۄہے، تُہی گٔژھِو حض سمجھٲوُن سۄ پانے۔ مےٚ حض چھِ پَے، بادشاہ باے نہ حض کَرِ نہٕ اِنکار بادشاہ سٕنٛدِس حُکمَس زٕہٕنۍ تہِ۔ سُہ حض روٗز ہمیشہِ پابنٛد، مگر قٕسمتٕے اوسُس یُتھُے۔ اَکہِ غریٖب گرٕ پٮ۪ٹھ آیہِ سۄ ؤتھِتھ یَتھ محل خانَس تانۍ، مگر ییٚمہِ پتہٕ تُلُن وۄنۍ بیٚیہِ تُلُن ظُلُم۔ کَرِ کیٛاہ؟ قٕسمتٕے چھُس بِچارِ یُتھُے۔ یاد چھُم آز تہِ، یُتھُے سۄ أکِس غریٖب گرس منٛز بسان ٲس، تٕہٕنٛز زندگی کیٛاہ ٲس۔ نہ حض، کیٛاہ چھُو تُہۍ ونان؟ مےٚ پانہٕ پٲج سۄ، ہیٚچھنٲوٕم یتھ محل خانس منٛز کِتھ کٲٹھۍ چھُ پکُن۔ مےٚ پانہٕ چھِ سۄ رٔچھمٕژ، مےٚ آسٮ۪م نہ پَے۔ مےٚ حض چھِ تُہٕنٛدۍ سٲلِم سِتم بوٗزمٕتۍ۔ تٔمۍ حض چھِ مےٚ پنٕنۍ پوٗرٕ داستان ؤنمٕژ زِ کِتھ کٲٹھۍ چھِ تِمو مُصیٖبت وٕچھمٕتۍ۔ لۄکچار پٮ۪ٹھَے حض چھِ تِمو غریٖبی وٕچھمٕژ۔ پتہٕ حض جگیوس تقدیٖر، بادشاہس کیٛاہ بہٕ آیے پسنٛد۔ مگر وۄنۍ چھُس سُے بادشاہ، ییٚمِس أمِس بٔچی سۭتۍ محبت کریو۔ سُے چھُس وۄنۍ دَپان، یِتھَے ووٚن تَتھ کالا کوشَس منٛز بنٛد۔ یہِ حض گوٚو تاوَن، اگر نہٕ اولاد زاو، مگر تَمہِ پَتہٕ تہِ تٔمِس بادشاہَس روٗد نہ سُہ محبت یادٕے تُہُنٛد۔ سٲلِم گوٚو سا مٔشِتھ۔ وۄنۍ کیٛاہ کَرو؟ ؤلِو حض، بہٕ کَرٕ پَنٕنۍ کِنۍ کوٗشِش۔ بہٕ حض وَنَس، یِتھ کٲٹھۍ چھِ دٔلیٖل۔